تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ بہٕ چھَس سُمن بٹ۔ سُمن جی، ؤنِو۔ پٔتمہِ لٹہِ کٔر اَسہِ کتھ کہِ سانٮ۪ن خانٛدرن منٛز چھِ أسۍ واریاہ چیٖز کران تِتھۍ یِم زن نہٕ اَسہِ پزن کرٕنۍ۔ تَمہِ منٛز گوٚو اکھ ضایع، آ، کھٮ۪ن چٮ۪ن یُس زن أسۍ ضایع کران چھِ۔ زیادٕ چھِ مےٚ باسان پونٛسن ہٕنٛز بربادی تٔتھۍ پٮ۪ٹھٕے گژھان۔ اوہ، تُہۍ مہٕ پرٛژھِو بربادی۔ بہٕ وَنو تۄہہِ، میٛانہِ زان پہچانُک چھُ گرٕ۔ تِمو اوس 1000 نفرس کیُتھ کوٚرمُت ارینجمنٹ۔ 1000 نفر۔ وۄنۍ سوٗنٛچِو پانے، 11 سٹال چھِ لٔگِتھ۔ 11 سٹالن پٮ۪ٹھ چھُ پرٛٮ۪تھ کانٛہہ چیٖز، یہِ تُہۍ ژھٲنٛڈِو، تہِ چھُ تَتہِ، مِٹھٲے تہِ، یِمے چیٖز یِم آسان چھِ، یِم کیٛاہ چھِ تَتھ، نوٗڈلز تہِ آسان، یِم آسوٕنی چھِ یِم چیٖز۔ دُنیا بھرٕکۍ چیٖز۔ اچھا۔ مےٚ چھُنہٕ تَگان سُہ وَنُن تہِ، تیٖتیٛاہ تیٖتیٛاہ ناو۔ دُنیہٕکۍ چیٖز چھِ آسان تھٲومٕتۍ اَسہِ۔ بوٗزتو تُہۍ، 11 سٹال اگر أسۍ لگاوو، پَتہٕ ییٚمہِ ساتہٕ اَسہِ پٔژھۍ یِن، پَتہٕ بیٚہن تِم 11 سٹال کھٮ۪نہٕ خٲطرٕ۔ تِم کھٮ۪ن تِم سٲری 11 سٹال۔ اَدٕ کیٛاہ کھیوٚن چھُ کھیٚیَکھ تِم سٲری 11 سٹال۔ مۄکلووُکھ کیٛاہ، اَکہِ پَتہٕ اَکہِ، اَکہِ پَتہٕ اَکہِ، اَکہِ پَتہٕ سۭتۍ سۭتی گوٚو کولڈ ڈرٛنک تہِ چیوٚن، سۭتۍ سۭتی گٔے ترٛیش تہِ چیٚنۍ، سۭتۍ سۭتی گٔے پَتہٕ اورٕ یورُک فروٗٹ ووٗٹ تہِ کھیوٚن۔ تَمہِ پَتہٕ ؤنۍتو تُہۍ، وۄنۍ کۭتیٛاہ نفر کھیٚہن پَتہٕ بَتہٕ؟ بَتَس کُن چھُنہٕ وٕچھان تہِ کانٛہہ پَتہٕ۔ واریاہ کَم چھِ گژھان پَتہٕ بَتہٕ کھٮ۪نہٕ خٲطرٕ۔ روٗد نا سُہ بَتہٕ یِتھَے کٔنۍ؟ روٗد نا یِتھَے کٔنۍ؟ کیٛاہ گوٚو تَتھ بَتَس؟ گوٚو نا سُہ ضایع؟ گوٚو سُہ ضایع۔ تُہۍ ما ہیٚکِو، وۄنۍ چھُ گرمُک موسم چھُ یا چاہے سردی ہُنٛدُے موسم ٲسۍتن، پَگاہ چھُو تۄہہِ بیٚیہِ نوٚو رَنُن۔ آ۔ پَتہٕ چھُو تۄہہِ پَگاہ بیٚیہِ نوٚو۔ وۄنۍ کیٛاہ فٲیدٕ آو اَسہِ یہِ ضایع کرنُک؟ أسۍ چھِ دیکھا دیکھی کران۔ أسۍ چھِ وٕچھان، أکۍ کوٚر، بہٕ تہِ کرٕ۔ بہٕ کیٛازِ کرٕ نہٕ؟ ہُمِس تِم وَنان کہِ ہتے ہُہ ژےٚ اوسُے تیوٗتاہ جان، ییٚتہِ نَے اوس نہٕ کِہیٖنۍ۔ کَتھ سۭتۍ، کَتھٕ چھِ لوٗکَن توتہِ کَرنہِ۔ تُہۍ کَم کٔرۍتو، تُہۍ چاہے تُہۍ کینٛہہ تہِ کٔرۍتو، کَتھ کَرنٕے۔ أسۍ کیٛازِ دِمو تِمَن کَتھَن کُن دھیان؟ أسۍ کیٛازِ وٕچھو نہٕ کہِ اَسہِ کَتٮ۪ن چھُ پَنُن فٲیدٕ؟ بِلکُل۔ یِہوٚے پونٛسہٕ اگر أسۍ یِتھٮ۪ن سٹالَن پٮ۪ٹھ ویسٹ کوٚر، أسۍ ہٮ۪کہو نا یِہوٚے پونٛسہٕ کٲنٛسہِ غریٖب کورِ دِتھ، تِمَن مدد کٔرِتھ؟ اَکھ میلہِ ہیٚکہِ تِہٕنٛز ٲہی۔ تَمہِ کھۄتہٕ دھرم تہِ اوسا کانٛہہ، یہِ أسۍ یہِ پونٛسہٕ یِتھ کٔنۍ چھِ ضایع کران؟ بہٕ وَنو تۄہہِ، اَکھ چھِ کران أسۍ اَتھ کھٮ۪نَس پٮ۪ٹھ ضایع۔ ہاں۔ کوٚرا یہِ کھٮ۪نَس پٮ۪ٹھ ضایع؟ بیٚیہِ جَنہِ گَرَس پٮ۪ٹھ چھا کَم گژھان؟ اُف، تُہۍ مہٕ پرٛژھتو، یہِ کٔژَن دۄہَن پٮ۪ٹھ چھُ آسان رٔٹِتھ؟ یہِ پونٛسہٕ کَماوان کَماوان کوٗتاہ چھُ اَسہِ، أکِس مٲلِس ماجہِ کوٗتاہ ٹایم چھُ لَگان یہِ پونٛسہٕ کَماونَس؟ مگر پَتہٕ وٕچھ تُہۍ، جَنہِ گَرَن چھِ لَچھِ بوٚدُے دِوان أسۍ۔ مگر کَرو تہِ کیٛاہ؟ بہٕ چھَس وَنان، سُہ تہِ چھُ ضروٗری۔ جاے تہِ چھَنہٕ، جاے تہِ چھَنہٕ۔ یہِ ما چھِ کٔشیٖر؟ کٔشیٖرِ اوس آسان بٔڑۍ بٔڑۍ مکان ٲسۍ آسان پَنٕنۍ، تِمن ٲسۍ آسان ہیٚرِ پٮ۪ٹھ بۄن تام آسان یا آنٛگن ٲسۍ آسان، تَتھ منٛز ٲسۍ سایبان لگاوان۔ اَکہِ طرفہٕ سایبان، اَکہِ طرفہٕ وُر۔ اَکہِ طرفہٕ اوس آسان وُر، اَکہِ طرفہٕ اوس آسان سایبان۔ پونٛسہٕ تہِ بَچان۔ کوٗتاہ اوس بَچان؟ اچھا، چلو، وۄنۍ وٕنکیٚنَس چھِ کران أسۍ جَنہِ گَرَن منٛز، اَسہِ پَزِ نا یہِ ژھوٚٹرٲوِتھ کَرُن؟ اَدٕ کیٛاہ؟ کوٗتاہ چھِ أسۍ کران؟ اَکہِ دۄہ کرو لِوُن، دوٚیمہِ دۄہ کرو سات، ترٛیٚیمہِ دۄہ کرو پَتہٕ ساتہٕ مٲنٛز، پَتہٕ گوٚو مَس مُژرُن، تَمہِ پَتہٕ گٔے مٲنٛزِ راتھ۔ یِم چھِ أسۍ کم سے کم اگر أسۍ کِہیٖنۍ نَے مٲنِو تُہۍ، یِم چھِ آسان 5-6 دۄہ۔ اکھ چیٖز تۄہہِ گوٚو مٔشتٕے اکھ، بیٚیہِ اکھ کَتھ یُس اَسہِ ہیوٚچھمُت چھُ ییٚتہِ، سُہ گوٚو ستسنٛگ کَرُن وۄنۍ۔ اَسہِ کَتہِ اوس، برونٛہہ کَتہِ ٲسۍ أسۍ کران؟ نہ، أسۍ ٲسۍ نہٕ ستسنٛگ کران کینٛہہ تہِ، نہ، بِلکُل نہٕ کِہیٖنۍ۔ سون چھُ یُس زَن خانٛدر أسۍ کران چھِ، وَنوُنُے سون چھُ ستسنٛگ۔ سُے۔ سُہ چھُ ستسنٛگٕے۔ أسۍ کیٛاہ چھُ، سُہ چھا وَنوُن کیٛاہ چھُ؟ وَنوُن کیٛاہ چھُ؟ ساری زَنان چھِ بیٚہان اِکوَٹہٕ، ہُپٲرۍ چھُ آسان کٲم چَلان، اگر زَن دِوگون آسہِ چَلان، یَپٲرۍ چھِ آسان زَنان وَنوُن کران۔ تِمَن ٲس آسان برونٛہہ کَنہِ چایہِ ہنا وایہِ ہنا تہِ، نٔرِس پٮ۪ٹھ ٲسٕکھ چاے تہِ واتان، شیٖر چاے تہِ، مۄغل چاے تہِ۔ تِم آسہٕ آسان سایڈَس سارے لیڈیٖز۔ بِلکُل، اَکھ سایڈٕے اوس آسان تَمی خٲطرٕ۔ تِم ٲسۍ آسان کانٛہہ تہِ فنٛکشن یا دِوگُن گٔیاو سٹارٹ، کانٛہہ تہِ مٲنٛزِ راتھ یا بیٚیہِ تہِ کینٛہہ یہِ بِلکُل، ییٚمہِ ساتہٕ آسان، ہاں۔ تِم ٲسۍ آسان سُہ وَنان آسان پٔتۍ کِنٮ۪تھ۔ مےٚ چھُ پٮ۪وان یاد، ییٚمہِ ساتہٕ کَنہِ شانہٕ خٲطرٕ ٲسۍ یِوان مہرِنۍ یا مہراز، ییٚمِس نیٚچوِس آسہِ ہے خانٛدر، سُہ گوٚو مہرازَس نِوان، مام ٲسۍ ماتامال ٲسۍ نِوان تٔمِس باتھ روٗمَس منٛز۔ پَتہٕ ٲسِس تَتہِ کران شان۔ آز کل چھا کران تہِ؟ نہ، آز کل تہِ چھِ کران۔ نہ، مےٚ وُچھ واریاہ۔ نِوان چھِ، سُہ گوٚو کانٛہہ کانٛہہ۔ نِوان چھِ، تِم چھا مہرِنۍ یا لڑکہٕ یا کوٗر، تِم چھا تِمن مانان، دَپان، "چلو جی، باہر رہو، أسۍ کرو پانے شان۔" پَتہٕ چھِ یِم یُتھُے نٮ۪بر نیران، پَتہٕ چھُکھ مام ترٛاوان پٮ۪ٹھٕ تولیا۔ کیٛازِ کہِ تٔمِس چھُ أگن آسان گۄڈٕنیتھٕے وٕچھُن، شان کٔرِتھ ییٚلہِ سُہ نیرِ، تٔمِس چھُ آسان أگنَس درشُن کرُن۔ توٚتام چھُنہٕ تٔمِس بٕتھِ پٮ۪ٹھ سُہ تولیا تُلان کِہیٖنۍ تہِ۔ وۄنۍ ییٚمہِ ساتہٕ کوٗر بیٚہان چھِ، تَمہِ ساتہٕ کوٗتاہ مَزٕ چھُ یِوان وٕچھنَس، ییٚمہِ ساتہٕ أکِس کورِ چھُ آسان دِوگون۔ تٔمِس چھُ برابر سُہ کلپہٕ شیٖن تھاوان کلس پٮ۪ٹھ، تَمہِ پتہٕ چھُ تٔمِس پوٗزا ہِنٛز کران۔ پتہٕ ییٚمہِ ساتہٕ سوٚم کڑان چھِ، اکھ اکھ چیٖز وٕچھِو، گۄڈٕنیتھ چھِس منٛزَے سُے سوٚم کڑان، الگ چھِس کران دۄیو طرفو، مَس چھِس گنٛڈان تَپٲرۍ کِنٮ۪تھ نٲرِوَن دۄن طرفن۔ تَمہِ پَتہٕ چھِ تٔمِس یِوان تھالَس منٛز یِوان تٔمۍ سُنٛد سُہ سورُے سۄن کَڑنہٕ۔ اَکہِ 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 چیٖز ٲسۍ آسان، بہٕ چھَسو وَنان کہِ کوٗتاہ اوس دِل پھۄلان یِم چیٖز وٕچھِتھ۔ سارنٕے اوس اِنٹرٛسٹ تہِ آسان، سٲری ٲسۍ وٕچھان تہِ کیٛاہ کیٛاہ چھِ یِم کَران۔ آز کل کُس چھُ وٕچھان؟ آز چھُنہٕ آسان، یِم دیوگونَس پٮ۪ٹھ چھِ آسان، مےٚ چھُ باسان کورِ ہٕنٛدۍ مول موج، بیٚیہِ تٔمِس یِم زَن مامٕنۍ وامٕنۍ آسہِ، ماتامالٕکۍ آسان، تِم چھِ آسان تہٕ بَس۔ وازٕ چھُ بَناوان وٲر۔ سورُے چھِ تِمے کران۔ کھِر تہِ بَنایہِ وازَے، وٲر تہِ بَنایہِ وازَے۔ تہٕ زَنانَن ہٕنٛز کٲم کَتہِ چھِ وۄنۍ؟ سُہ اِنوالومٮ۪نٛٹ یۄس ٲس آسان کہِ أسۍ ٲسۍ کران، سٲری ٲسۍ، پۄپھِ ہٕنٛز کٲم تہِ ٲس آسان، ماسہِ ہٕنٛز کٲم تہِ ٲس آسان، ماجہِ ہٕنٛز کٲم تہِ ٲس آسان۔ پۄپھِ ہُنٛد اوس آسان سُہ، کیٛاہ ٲسۍ کران سُہ؟ مٲنٛزِ ڈوٚل۔ وَرِ کیٛاہ چھِ بَناوان؟ وَرِ چھِنہ بَناوان، وٲر چھِ بَناوان۔ سُہ اوس آسان پۄپھٕ کران یا شامَن مٲنٛزرَس دۄہ پَتہٕ۔ ہاں، بِلکُل۔ کھۄر چھَلان۔ ماس تہِ، مامٕنۍ تہِ۔ دۄنوٕنیَن ٲسٕکھ تھٲومٕژ کٲم برابر۔ دۄنوٕنی طرفہٕ۔ آز چھُ اگر نَے آسہِ، وَلے وَلے پَکی کٔری، مۄکلٲوی تہٕ جل جل۔ کَمہِ خٲطرٕ؟ وۄنۍ چھُ کَرُن فوٹو شوٗٹ۔ مۄکلٲیِو جل جل۔ آز کل چھِ أسۍ تہِ تی کران، بَڑٮ۪ن زَنانَن تہِ چھُ وۄنۍ تی گوٚمُت۔ تِم چھِ کران، یُتھُے یِم تُلان چھِ ڈوٚل، تِم تہِ چھِ بیٚہان چھِ نَژنہِ سۭتۍ سۭتۍ۔ ٹھیٖک چھُ، خوشی مَنٲیِو، نٔژِو، مگر یُس زَن پَنُن اَسہِ رِچوَل چھُ، یُس زَن پَنٕنۍ اَسہِ پَرَمپَرا چھِ، سۄ نِبٲیِو۔ تَتھ مہٕ کٔرِو تُہۍ، تَتھ سۭتۍ مہٕ کٔرِو تُہۍ گِنٛدٕ باشہِ کینٛہہ تہِ۔ اگر تُہۍ وٕنکیٚنَس گِنٛدٕ باشہِ چھِو کَران، سون یہِ دھرم کَرم کَرنُک کیٛاہ فٲیدٕ چھُ؟ یہِ مۄکلیو، اَتھ روٗد نہٕ کٕہٕنۍ ویلیوٗ، یہِ مۄکلیو۔ کھٮ۪نَس پٮ۪ٹھ چھُ کَرُن کنٹرول، کھٮ۪نَس چٮ۪نَس پٮ۪ٹھ دِیِو غریٖبَن۔ کیٛازِ دِیِو نہٕ، کیٛازِ دِیِو نہٕ؟ یِم زَن کَم پایہِ آسَن، تِمَن گٔیِو۔ تۄہہِ چھُ وَنو بہٕ پَنٕنۍ کَتھ۔ مےٚ ٲس، میٛٲنۍ مٔمی یۄس زَن ٲس، سٲنۍ مٲج یۄس زَن ٲس، سۄ اوس ییٚلہِ اَسہِ نِش یی ہے نا، سۄ ٲس اَسہِ وٕچھان اَلمارٮ۪ن منٛز۔ اچھا۔ تَلے یہِ کَر دوٗتۍ کَر چھَتھ ژےٚ کٔرمٕژ، یہِ کَر چھَتھ ژےٚ کٔرمٕژ، یہِ کَر چھَتھ کٔرمٕژ، سۄ ٲس تَتہِ کَڑان تِم دوٗتۍ۔ دَپان، تۄہے تھوٚومُت چھُو یہِ سورُے اَتھ منٛز یہِ بٔرِتھ۔ اَتھ کیٛاہ چھُ فٲیدٕ؟ کیٛاہ چھُ فٲیدٕ؟ یہِ چھُ سورُے نوٚوُے أتی پٮ۪تھ۔ سۄ ٲس کَران کٲم، سۄ ٲس وَٹان تِم، نِوان تِم ہینٛگرو منٛز کٔڑِتھ دوتہِ، تِمَن ٲس فال ژھٕنان تھوٚد تُلِتھ، نٔو فال لَگاوان، بلاوُز اَنان، پیٹی کوٹ نوٚو اَنان تہٕ ٲس تھاوان سُہ شیٖرِتھ۔ یہِ لَگہِ کٲنٛسہِ غریٖب کورِ۔ یِتھَے کٔنۍ پَزَن اَسہِ تہِ یِم کامہِ کَرنہِ۔ وٕچھ، مےٚ وٕچھ پننہِ ماجہِ نِش، ہیوٚچھ مےٚ۔ ییٚلہِ بہٕ کَرٕ، تیٚلی ہیٚچھِ میٛٲنۍ کوٗر۔ بِلکُل۔ اگر نَے مےٚ کوٚر، تیٚلی ہیٚچھِ میٛٲنۍ نۄش۔ اگر نَے مےٚ کوٚر، کَتہِ ہیٚچھن تِم؟ کِہیٖنۍ۔ تِمن کیٛاہ چھُ؟ تِمن اوٚن آز آن لاین اوٚنُکھ اکھ چیٖز، پگاہ اوٚنُکھ بیٛاکھ چیٖز، پگاہ اوٚنُکھ بیٛاکھ چیٖز۔ آن لاینس پٮ۪ٹھ چھُ نا سُہ اکھ جوک تہِ۔ پتہ چھو کیٛاہ جوک چھُ وۄنۍ؟ یہِ ہسا تہِ ہَشہِ ٲس وٕچھمٕژ، نۄشہِ چھُم واتان اورٕ چیٖز دۄہَے بایکہِ نہ، أمِس پٮ۪ٹھ چھُ، أمِس چھُ یہِ ناے، دَپنَس۔ کُس تام چھُس یِوان أمِس چھُ دۄہَے یِوان کُس تام۔ گرا چھُس یہِ اَنان أکِس بایکہِ پٮ۪ٹھ، گرا چھُس اَنان بیٛاکھ بایک، پَتہٕ چھُ یِوان بایکَن پٮ۪ٹھٕے چھِ یہِ آسان أمِس نفر یِوان۔ سُہ کیٛاہ اوس تٔمِس واتان؟ سُہ اوس ایمیزون پٮ۪ٹھ واتان چیٖز۔ سُہ اوس ایمیزون پٮ۪ٹھ تٔمِس یِوان، یُس زَن یہِ آرڈر کران ٲس۔ یِم چیٖز چھِ اَسہِ گٔمٕتۍ، وۄنۍ چھِ گوٚمُت یِم عادت، یِم چھِ اَسہِ مٔشراوٕنۍ۔ اَسہِ چھُ پننِس پرمپرایہِ سۭتۍ پَکُن۔ تیٚلہِ اوس، مطلب، مےٚ باسان، تیٚلہِ اوس شُرٮ۪ن تہِ قدر پونٛسَن ہٕنٛز، وۄنۍ چھَنہٕ روٗزمٕژٕے سۄ قدر۔ بِلکُلٕے۔ وۄنۍ چھِ أسۍ کیٛاہ، أڑۍ بٔڑۍ تہِ چھِ کران ویسٹ پونٛسہٕ ییٖتیٛاہ کہِ لۄکٹٮ۪ن ہٕنٛز چھَنہٕ کَتھٕے کانٛہہ۔ ہاں۔ سُمن جی، یہِ پَزِ اَسی کَرُن، یہِ چھُ اَسی کَرُن۔ ییٚمہِ ساتہٕ أسۍ کَرو، تیٚلی کَرَن سٲنۍ شُرۍ۔ دَپان چھِ نا، کۄکُر تٔچھان، پوٗت ہیٚچھان۔ ییٚمہِ ساتہٕ أسۍ ہیٚچھناووکھ، تیٚلی ہیٚچھن، نَتہٕ کَتہِ ہیٚچھن؟ وۄنۍ چھِ اِنٹر کاسٹ میریجز۔ تِمن منٛز، تِمن کِتھ کٔنۍ تَرِ فِکرِ؟ یوٚتام نہٕ أسۍ ہیٚچھناووکھ۔ ہاں، بِلکُل۔ بہٕ وَنہٕ پننٮ۪ن درشکن، یِم سٲنۍ رِچوَل چھِ، یِم زَن سانہِ پرمپرایہِ چھِ، تِم کٔرِو فالو، تِمے کٔرِو استعمال، تِمے چیٖز کٔرِو یِم أسۍ کران ٲسۍ۔ کیازِ کہِ اگرے أسۍ کرو، تیٚلی کرن سٲنۍ شُرۍ۔ اگر نَے اَسہِ کوٚر، تیٚلہِ مۄکلے، أتھۍ سۭتۍ مۄکلے سورُے سون یُس زَن دیکھا دیکھی چھَنہٕ کَرنی، ہُمۍ کوٚر خانٛدرَس منٛز یہِ تہٕ بہٕ کیٛازِ کَرٕ؟ بہٕ کیٛازِ کَرٕ نہٕ؟ تہِ چھُنہٕ کَرُن کِہیٖنۍ۔ بِلکُل۔ تُہۍ کیٛاہ وَنان؟ بِلکُل۔ تیوٗتٕے کَرُن ییٖتیٛاہ عام جنتا یی۔ مےٚ نہٕ باسان آز چھُ مہرازَس سۭتۍ چھُ پٮ۪وان آز زارٕ پار کَرُن۔ تُہۍ ییٖتو تہٕ تُہۍ ییٖتو۔ یِن اگر 5 مِنٹَن، کیٛازِ کَرو أسۍ یہِ پونٛسہٕ ضایع یِتھ بِلکُل، کٔنٮ۪تھ؟ بِلکُل۔ پَزِ نہٕ اَسہِ کَرُن۔ نہ۔ تۄہہِ تہِ پَزِوٕ نہٕ کَرُن۔ تُہۍ تہِ کٔرِو یِمَے چیٖز، تُہۍ سنٛبھٲلِو پَنٕنۍ شُرۍ۔ گرٕ پتہٕ گرٕ، گرٕ پتہٕ گرٕ گژھِ یہِ میسیج واتٕنۍ۔ یہِ چھُ اَسہِ پانَس تانی۔ بِلکُل، یہِ چھُ اَسہِ پانَس تانۍ۔ سُمن جی، بیٚیہِ کَرو اَتھ پٮ۪ٹھ أسۍ بیٚیہِ کَتھ باتھ۔ آز کَرو أسۍ ییٚتی ختم، کیازِ کہِ سٲنۍ درشک گژھن نہٕ بور تہِ گژھٕنۍ۔ یِم وَنان، یِم چھِ یِہوٚے یِہوٚے کَتھا کَران، برونٛہہ کُن چھِنہٕ پَکان۔ یِہٕنٛز ڈِمانڈ ٲس کہِ یہِ ٹاپِک تھٲیِو تُہۍ جٲری۔ جٲری تھاوو أسۍ۔ مگر تۄہہِ تہِ چھُو کَرُن تَتھ منٛز مدد۔ مدد کِتھ کٔنۍ چھُ کَرُن؟ ییٚلہِ یِم ویٖڈیو شیئر شیئر کَرٕنۍ، بِلکُل۔ لایک کٔرۍزیو، کمنٹ کٔرۍزیو ضروٗر۔ دِیِو اِجازت۔ نمسکار۔